ژٕ بیٚہوان چھُکھ انٹرنیٹس پٮ۪ٹھ آز پرٛٮ۪تھ پتہٕ۔ انٹرنیٹس پٮ۪ٹھ کیٛاہ بیٚہوان چھُکھ؟ پرٛٮ۪تھ پتہٕ۔ صُبحٲے چھُ بانٛگ چھِ آسان پران، ژےٚ چھُے نہٕ آسان پتہ لوٚگمُت۔ ییٚلہِ ژٕ روٗدُکھ انٹرنیٹس سۭتۍ یوٗت مشغوٗل، میون ابو حنیفہ ہسا اوس دیٖنس سۭتۍ مشغوٗل، یوٗتاہ ژےٚ رغبت تہٕ شوق اوسُے انٹرنیٹس سۭتۍ، اَمہِ کھۄتہٕ زیادٕ چھُ میٲنِس حضرت ابو حنیفس کَس سۭتۍ تعلق؟ حضرت اللہ۔ بہٕ وَنو، یہِ چھا مُمکِن کِنہٕ نامُمکِن؟ ؤنِو، امام بخاری سُنٛد واقعہ چھا مُمکِن نامُمکِن؟ اگر ہُہ مُمکِن چھُ، یہِ تہِ چھُ مُمکِن۔ اگر ہُہ نامُمکِن چھُ، تیٚلہِ چھُ یہِ تہِ نامُمکِن۔ کٲنٛسہِ ووٚن نہٕ امام بخارین ہیوٚک نہٕ سُہ کٔرِتھ کینٛہہ۔ یِتھَے کٔنۍ چھُ وَنان امام بخاری، حضرت امام ابو حنیفہ تہِ کوٚر۔ یہِ مُشکِل چھُ، وٕچھِو کِتھ کٔنۍ چھُ مُشکِل۔ مسلہٕ چھُ، کٲشُر چھُ وَنان عجیٖب و غریٖب کَتھ۔ گۄڈٕ چھِ وَنان کٲشُر، اَتھ شُرۍ کِتھ زایہِ؟ گۄڈٕ گژھِ کٲشُر اوٚکنُے زٮ۪ن، گوٚو۔ شُر کِتھ کٔنۍ؟ مسلہٕ چھُ تُلان ژھوٚٹِس منٛز سونٛچ۔ یہِ چھُ پَران خۄفتن پتہٕ کیٛاہ؟ خۄفتن کہِ وضوٗ سۭتۍ کُس نماز؟ فجر نماز۔ حدیث منٛز چھِ آمُت، بخاری شریف چہِ روایت، لولا ان اشق على امتی لامرتهم بتاخیر العشاء الى ثلث اللیل او الى نصف اللیل او کما قال۔ اگر امتس مشکل گژھِ ہے نہٕ کینٛہہ تہِ نہٕ، بہٕ وَنہٕ ہا خۄفتن نماز ٲسِو واریاہ ژیٖرۍ پَران۔ کیٛاہ ٲسۍ پَران؟ واریاہ۔ اور حضور ٲسۍ پرناوان واریاہ ژیٖرۍ۔ کُنہِ ساتہٕ اوس یوٗت مسلہٕ گژھان ژیر، اَکہِ دۄہ چھُ حضور علیہ السلام بِہِتھ، پَنُن شام پٔرِتھ ژاے پَنُن دولت خان گرٕ ژاے۔ لُکھ چھِ پرٛاران خۄفتن نماز۔ لُکھ ژاو، یوٗت گوٚو ژیر، لُکن لَجہِ ڈِکسہٕ کھسنہِ، لُکن لَجہِ ڈِکسہٕ کھسنہِ۔ ییٚلہِ ڈِکسہٕ لَجہِ کھسنہِ، وۄنۍ کُس وَنہِ حضوٗرَس، نیرو نٮ۪بر، نیٖرِو نٮ۪بر، نیٖرِو نٮ۪بر۔ عمر فاروق ووٚتھ تھوٚد، ٹھُک، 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 ٹھُک۔ یا رسول اللہ، ژیر حض گٔے، لُکن لَگہِ شیٚنگنہِ۔ حضوٗر ووٚتھ، ٹھٔہر، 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 یا۔ حضوٗرن کوٚر ژیر تہٕ ژیر۔ دوٚپنَس، رۄبَس چھُ یِہوٚے نماز پسنٛد، ییٚلہِ خۄفتن نماز کیٛاہ یی پرنہٕ؟ اگر ژٕ خۄفتن نماز ژیٖرۍ پرکھ، خۄفتن نماز کیٛاہ پرکھ؟ ژیٖرۍ پرکھ۔ دَپان، ییٚلہِ ژٕ ژیٖرۍ پرکھ، ژیٖرۍ یُس زن حدیث منٛز آمُت چھُ، نصف اللیل یا ثلث اللیل پتہٕ، تَمہِ پتہٕ کٔژ گھنٹہٕ روزان صُبحٕچ نماز؟ صُبحس کٔژ گھنٹہٕ روزان؟ کٔژ تام گھنٹن روزان، کٔژ تام گھنٹن ہیٚکہِ نا وضوٗ روٗزِتھ؟ ہیٚکہِ نا روٗزِتھ؟ مےٚ چھِ دوست یتھ زمانس منٛز تہِ، ییٚلہِ أسۍ بتہٕ ترٛکھ چھِ کھٮ۪وان، بتہٕ ترٛکھ چھِ کھٮ۪وان، تِمن چھُ روزان برابر صُبحُک وضوٗ خۄفتنس تام۔ میٲنۍ دوست کہِ وٕنہِ کیٛاہ روزان؟ صُبحُک وضوٗ روزان کوٚتٕے؟ ییٚلہِ یوٗت بتہٕ کھٮ۪تھ صُبحُک وضوٗ روزِ خۄفتنس ترٛٲوِتھ أزکٮ۪ن لوٗکن، حضرت امام ابو حنیفہ، تِمن صحابہٕ صٲب، تِم تابعین، تِم تبع تابعین، تِم علماء، تِم فقہا، تِم محدثین، تِم مفسرین، یِمو دیٖنس خدمت کٔر، تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ بتہٕ کہرا کھٮ۪وان، تِہُنٛد اوس معموٗلی غذا آسان۔ ییٚلہِ معموٗلی غذا آسہِ، أمِس اِنسانس پھُٹہِ نہٕ وضوٗ، وضوٗ پھُٹہِ تیٚلہِ یہِ بنایہِ خدا کیٛاہ برکت۔ سون شِکم چھُ زن ڈسٹ بِن آسان، تہِ دٔرِتھ، تہِ دٔرِتھ تِم آسان۔ تِہُنٛد شِکم اوس میادٕ آسان، یہِ اوس نہٕ غلط چیٖز قبوٗل کران کینٛہہ۔ یِم ٲسۍ معموٗلی غذا کھٮ۪وان۔ یُتھ اِنسان معموٗلی غذا کھیٚیہِ، أمِس یِیہِ زیادٕ نِندٕر، أمِس وۄتھنا شیطٲنی خیال زیادٕ، أمِس پھُٹا وضوٗ، أمِس پھُٹہِ وضوٗ۔ نمبر 1 یِہوٚے کٔرۍزیو، أسۍ پرو ژیٖرۍ خۄفتن نماز، کٔرۍتن کینٛہہ لوٗکھ ٹراے، یِمن اللہ تعالیٰ ہن صحت دیُتمُت چھُ، غذا کٔرۍتن تِم کم، تُہۍ وٕچھِو تِم ہٮ۪کنا خۄفتن کہِ وضوٗ سۭتۍ صُبحٕچ نماز پٔرِتھ کِنہٕ کانٛہہ مُشکِل کٲمہ چھَنہٕ کینٛہہ۔ وۄنۍ چھُ زیادٕ یُتُے مسلہٕ، نہ شُرۍ کَتہِ زایہِ؟ شُرۍ کَتہِ؟ او نادانا، اگر کانٛہہ اِنسان شامہٕ پتہٕ بٲژَس نِش شیٚنگہِ، پتہٕ کَرِ ریسٹ تھوڑا سا، گٲنٛٹہٕ کھنٛڈ شیٚنگہِ، اور أمِس آسہِ پتہ مےٚ آسہِ کانٛہہ تھوٚد تُلمُت، یہِ نہٕ کینٛہہ سٲنۍ پٲٹھۍ شیٚنگہِ وضوٗ لاگہِ۔ أمِس آسہِ پتہ 2 گٲنٛٹہِ پتہٕ تُلِم کانٛہہ نفر، مےٚ چھِ 3 گٲنٛٹہِ پتہٕ پرٕنۍ خۄفتن نماز۔ یہِ شیٚنگہِ شامہٕ پتے پننِس بٲژَس سۭتۍ تہِ کَرِ صحبت، تٔمِس کُس رُکایہِ؟ تٔمِس کُس رُکایہِ؟ ہے، رُکایہِ حض کانٛہہ؟ اَدٕ شُرۍ ہٮ۪کَن نا زٮ۪تھ؟ تَمہِ پَتہٕ کَرِ سرٛان، ووٚتھُن کوٚرُن غسلا، اورٕ کوٚرُن خۄفتن نمازا شروٗع، راتَس اوس ہُشار۔ پریشٲنی چھا؟ پریشٲنی چھَنہٕ اَتھ۔ وۄنۍ اگر ژٕ وَنَکھ نہ، مےٚ چھِنہٕ یہِ بٮ۪مٲرۍ، بہٕ ہٮ۪کہٕ نہٕ پَتہٕ صُبحٲے، ییٚلہِ بہٕ شام پَتہٕ شۄنٛگہٕ، بہٕ وۄتھَے نہٕ تھوٚد۔ اَدٕ ٹھیٖک چھُ، مَسا کَر ژٕ کٲم، ژٕ روز شام پَتَے ہُشار، اَسہِ کیٛاہ پریشٲنی چھِ؟ وۄنۍ اگر کانٛہہ دۄہلہِ بٲژَس نِش چھُ ناجٲیز چھُ، ؤنۍ تو بس، ناجٲیز چھا؟ تہٕ ؤنِو بس، یا ؤنِو ہاں، نتہٕ ؤنِو نہ۔ بہٕ وَنہٕ بُخاری شریٖف سۭتۍ چھِ حدیٖث ثٲبِت، دۄہلہِ تہِ ہٮ۪کو پردٕ پوشی منٛز پردٕ کٔرِتھ پننِس بٲژَس سۭتۍ سمکھِتھ، تَتھ چھُنہٕ شرعن کانٛہہ قباحت۔ ییٚلہِ وۄنۍ سٲری مسٲیِل چھِ یِتھَے کٔنۍ ذوالکلام حل ہٮ۪کان گٔژھِتھ، پریشٲنی چھُ، تُہۍ چھِو سورُے چیٖز پانے تولان، پننہِ عقلہٕ سۭتۍ مہٕ تولیو کینٛہہ۔ علماہن کُن کٔرِو رجوع، خدا گواہ علماء ہٮ۪کو تۄہہِ بادلیل مسلہٕ بیان کٔرِتھ، لیکن یِم ٲسۍ وَنان مےٚ لوٚگ نہٕ۔ آز چھُ گوٚمُت عجیٖب نوجوان، فونس پٮ۪ٹھ فون۔ ہے، یِمن حض یہِ مسلہٕ چھُ حوالہٕ کیٛاہ چھُ؟ مےٚ نہ دوٚپ نہٕ اَتھے پٲٹھۍ، مےٚ نہ دوٚپ نہٕ، یُتھُے یہِ وَنان چھِ، مےٚ لوٚگ نہٕ، مےٚ چھُ سٮ۪ٹھاہ ٹیمپریچر کھسان یہِ وَنان وَنان۔ گوٚو، یہِ وَنہِ، مےٚ لوٚگ نہٕ اَتھِ کِہیٖنۍ، یہِ وَنہِ سُہ اِنسان، یُس زَن حضرت امام بخاری سٕنٛز نظر اوس تھاوان حدیٖثَس پٮ۪ٹھ۔ گوٚو، ژےٚ چھُے نہٕ یِوان دۄہلہِ کھرٕ پَتہٕ نارٕ، ژےٚ کیٛاہ چھُے پَتہ یہِ؟ ژےٚ کٔر ڈاے لَفظ پٔرِتھ، ژٕ وَن سیوٚدُے، مےٚ چھَنہٕ پَتہ کِہیٖنۍ۔ أزیُک نوجوان کیٛاہ چھُ وَنان؟ کیٛاہ وَنان چھُ؟ یہِ چھُ وَنان أزیُک نوجوان، مےٚ نہ لوٚگ نہٕ اَتھِ۔ گۄڈٕ ژےٚ کَمہِ دۄہ چھُ یوٗت پوٚرمُت؟ ژٕ کیٛاہ، مےٚ چھُ اوترٕ کران فون اَکھ ییٚتہِ پٮ۪ٹھ نِشار پٮ۪ٹھ بوٗزنٲیِتھ۔ بہٕ وَنہٕ مسلہٕ، بیٚیہِ 10:30 تہِ، یِمَے کٔژ بَجہِ؟ اَکھ یہِ اَکھ مسلہٕ وَنہٕ بَس، پَتہٕ کَرٕ بنٛد، تِکیٛازِ ژیر گوٚو۔ مسلہٕ چھِ واریاہ مےٚ وَننَس، لیکِن موقعہٕ چھُنہٕ کِہیٖنۍ۔ مےٚ چھُ کران فون اوترٕ۔ مےٚ چھُ اَکہِ دۄہ کیٛاہ تام مسلہٕ، سُہ گوٚو بہٕ کَتہِ تام شہر۔ بہٕ اوسُس نہٕ مسلَے وَنان، بہٕ چھُس نہٕ واز پاز بہٕ زیادٕ پَران کِہیٖنۍ تہٕ پٮ۪وان واز پَرُن، مسلہٕ توتہِ روزان یاد۔ بہٕ کَتہِ مسلہٕ وَنہٕ بہٕ؟ اَکھ ووٚنمو ہُہ مسلہٕ برٛونٛہہ کَنہِ ٲسۍ یِوان نیران۔ دوٚیِم کیٛاہ گوٚو؟ وضوٗ نہٕ کِہیٖنۍ، ڈرٛاے کلیٖنر چھٔلِتھ چھُ پَتہٕ قرآن شریٖف تھپھ کران۔ ییٚتہِ چھِ ییٖتۍ ناپاک گٔمٕتۍ ییٚتہِ۔ اور ترٛیٚیِم مسلہٕ کیٛاہ گوٚو؟ ماسیام کیٛاہ بَناوون أسۍ؟ عبادتُک چیٖز، ماسیامَس ترٛاوون أسۍ یَلہٕ یہِ، یوٗتاہ مُمکِن گژھِ۔ أسۍ واتو نہٕ امام بخاری سٕنٛدِس مقامَس کینٛہہ، لیکن پننہِ حیثیت کرو أسۍ انشاءاللہ کیٛاہ؟ تہجد پرنٕچ کوٗشِش، نفل پرنٕچ کوٗشِش، 20 نہٕ کینٛہہ، 20 پرو أسۍ تراویح، تراویح پتہٕ بیٚیہِ پرو بیٚیہِ کینٛہہ مسلہٕ۔ مےٚ کوٚر کَتھ، تۄہہِ چھُ مےٚ مسلہٕ بیان کوٚرمُت، قۄربٲنی ہُنٛد مسلہٕ کٔرۍ مےٚ بیان، تَتھ منٛز ووٚنمو مےٚ حلال جانورس منٛز چھِ ستھ چیٖز مکروہ۔ کٔژ چیٖز؟ ستھ چیٖز۔ ستھ چیٖز کُس کُس مکروہ چھُ؟ نمبر 1، شرم گاہ زٕ۔ شرم گاہ، بیٚیہِ تِلہٕ پیوٚت چھُ، بیٚیہِ چھُس حرام مغز، بیٚیہِ چھُ غدوٗد۔ حرام مغز تہٕ غدوٗد گوٚو الگ الگ۔ حرام مغز تہٕ غدوٗد گوٚو، یُس زَن یہِ چھُنہٕ آسان، یہِ کمرس آسان، یہِ سُپاینل کارڈ چھِ وَنان حرام مغز۔ غدوٗد گوٚو یُس زَن آسان سُہ پھٔلۍ، یہِ چھُ ماز پھٔلۍ، تِم چھِ مکروہ۔ تِلہٕ پیوٚت چھُ حرام، مکروہ۔ اور یِتھَے کٔنۍ پیشاب تہٕ یَتھ منٛز پیشاب جمع گژھِ، یہِ تہِ چھُ مکروہ۔ ڈُمنی یا ڈُم أسۍ وَنان، سُہ چھُ جٲیِز اگر اَصٕل پٲٹھۍ یہِ چھَلنہٕ۔ تَتھ چھُنہٕ حرجہ پرجہ۔ بہرحال سُہ مےٚ کَتھ تہِ مسلہٕ، مےٚ چھُ کَتھ تہِ مسلہٕ، مےٚ چھُنہٕ پَتہ یہِ کَتھ۔ مےٚ چھُ کران آز برٛونٛہہ 15 دۄہ کِنہٕ 20 دۄہ نفرا فون، ژےٚ چھُے ووٚنمُت ہُم چھِ مکروہ۔ اچھا، بیٛاکھ چھُ ووٚنمُت پوش تہِ چھُ حرام۔ پوش، کُس چھُ تَتھ وَنان؟ کھٔسۍ، کیٛاہ چھُ وَنان؟ ہاں، ژھاوٕلۍ۔ ژھاوٕلۍ چھُ شہرٕکۍ وَنان، آ، مےٚ سون گام، تَوَے وَنیٛاو مےٚ ووٚنمو، مےٚ باسیو گام کٮ۪ن واز پَرناوان شہرَس چھُنہٕ تَگان لفظ تہِ بولُن۔ تُہۍ چھِو وَنان تَتھ کیٛاہ؟ ژھاوٕلۍ۔ مےٚ ووٚنمو ژھاوٕلۍ تہِ چھُ مکروہ۔ کیٛاہ چھُ؟ ژھاوٕلۍ تہِ چھِ وَنان پوش تِمَن۔ تُہۍ کیٛاہ وَنان چھِو؟ عربی پٲٹھۍ وَنان خصوصیت اَمیُک چھُ مکروہ۔ کوٚر مےٚ فون کینٛہہ تہٕ مےٚ چھُ وَن ژٕ۔ تۄہہِ چھُو مسلہٕ یِتھ کٔنۍ ووٚنمُت، مےٚ ووٚنمُت تۄہہِ چھُو، وَن حظ حوالہٕ کیٛاہ چھُ؟ مےٚ دوٚپ، ژےٚ کیٛاہ پوٚرمُت؟ ہے، مےٚ چھُ واریاہ کینٛہہ پوٚرمُت۔ مےٚ دوٚپ، توتہِ، مےٚ چھُ MA کوٚرمُت عربیَس منٛز۔ بہٕ کیٛاہ وَنہٕ، بہٕ ڈگری ہے گٔے الگ، علم ہا گوٚو الگ، بہرحال وۄنۍ کھیٚیہِ مےٚ کَتھٕے۔ مےٚ دوٚپ، لیکھ سا کِتابہِ ہُنٛد ناو، یَتھ یَتھ کِتابہِ منٛز چھُ یہِ موٗجوٗد۔ أمِس چھُنہٕ حرام تَگان یہِ کِتاب، یِم الفاظ تَگان، ناو پھِرُن تَگان۔ علمُک دعویٰ یوٗت، علمُک دعویٰ، لیکن کِتابہِ ہُنٛد ناو نہٕ تَگان پھِرُن۔ مےٚ دوٚپ، یار، ژےٚ چھُے تَگان کِتابہِ ہُنٛد ناو پھِرُن، ژٕ کیٛاہ وَنان مےٚ یوٗت بوٚڑ بار؟ ہے، نہ، نہ، گوٚو یہِ کر خۄدایا۔ یہِ چھُ وَنان مےٚ اورٕ جواب، اوہو، مےٚ چھُ یہِ ما چھُ بُخاری منٛز؟ کیٛاہ چھُ وَنان؟ یہِ ما چھُ؟ اَمیُک مطلب گوٚو، یہِ مانہِ مےٚ تیٚلہِ یہِ مسلہٕ، ییٚلہِ کَتھ منٛز وَنہٕ بہٕ؟ بُخاری منٛز۔ اَمیُک مطلب گوٚو، تیٚلہِ مانَن نہٕ کہِ تیٚلہِ مانہٕ بہٕ کہِ بول تہِ۔ مےٚ ووٚن ستھ چیٖز چھِ مکروہ، یِم چھِ أتھۍ کِتابہِ منٛز لیکھِتھ۔ بُخاری منٛز چھُ پٔزۍ پٲٹھۍ لیکھِتھ، اگر ژٕ یِم خصوصیتن ژھاوٕلۍ چھُکھ مانان بہٕ کھٮ۪مہٕ، اَمہِ موٗجوٗب کھٮ۪مہٕ، تِکیٛازِ یہِ چھُ بُخاری منٛز چھُنہٕ یہِ موٗجوٗد، تیٚلہِ پَزن کٕم کھیٚنۍ ژےٚ؟ تیٚلہِ پَزن کٕم چیٖز ژےٚ؟ باقٕے شےٚ تہِ کھیٚنۍ، تِکیٛازِ بیٚیہِ چھُ یِمَن شٮ۪ن ہُنٛد تذکرٕ تہِ کَتھ منٛز چھُ؟ یِم چھِنہٕ بُخاری منٛز، میون شٮ۪ن ہُنٛد تذکرٕ کَتھ منٛز چھُ؟ پَتہٕ ووٚن مےٚ تَتھ مذاق اَکھ، لیکن مذاق چھُ حقیٖقت۔ مےٚ دوٚپ، لالا، ییٚلہِ رِستہٕ پھٔلۍ زٕ کھٮ۪کھ، تیٚلہِ کباب ترٛٲوزِ نہٕ یَلہٕ۔ ارے، رِستہٕ چھِ کراہت کَمہِ سۭتۍ گٔے ثٲبِت؟ اَمی حدیٖث سۭتۍ۔ اور یُس زَن کباب چھُ، سُہ کَمہِ سۭتۍ گوٚو ثٲبِت؟ سُہ گوٚو اَمی سۭتۍ۔ اَکھ چیٖز چھُ مانان اَکہِ حدیٖثُک اور بیٛاکھ چیٖز چھُنہٕ مانان۔ بس سُہ مسلہٕ یُتھُے تٔمۍ وول، مےٚ باسان نستہِ ہٕنٛدۍ وال تہِ ما دٔزِتھ، تٔمۍ ما کھالان گوٚو تھوڑا تھوڑا کرنَس۔ بہرحال وۄنۍ گوٚو مسلہٕ تہِ ژور، ٹایم گوٚو، مولانا حمیداللہ صٲبَن کَرے مےٚ تٲکیٖد، صرف 10:30 بجے ترٛٲیِتھ، 10:30 علاوَے گوٚو ٹایم۔ مولوی سلیم صٲب ووٚن یا پوٗنہٕ کاہ تہِ، بہرحال منٛزٕ باگ کٔڑیاس وقت ژیر گوٚو وٕنکیٚنَس۔ مےٚ اوس نہٕ خدا گواہ کانٛہہ وٕنکیٚس پروگرام کِہیٖنۍ، راتھ اوس نہٕ کِہیٖنۍ، لیکن یَتھ مدرسہٕ سۭتۍ چھِ تعلق اَکھ۔ یہِ مدرسہٕ چھِ اَکھ کٲم کران، اَتھ چھِ اَکھ دوٗرِم نفر اَکھ محنت کران، نوجوان پارٹی چھِ أمِس لٲگِتھ اِنشاءاللہ سۭتۍ۔ یہِ مدرسہٕ کرِ ترقی، یہِ مدرسہٕ کرِ ترقی، ییٚلہِ تُہُنٛد تہِ روتھ آسٮ۪س، خۄداے سُنٛد آسٮ۪س مدد، اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ توفیٖق۔ وآخر۔